تس بادشاہس شوٗبہِ کڑٕنۍ ٲس گدٲیی، لگیویس بادشاہس زیرِ نگیٖن۔ تُہۍ ہے گٔیوٕ ڈاوُن۔ ربانی صٲب دپان ٲدۍ، مےٚ چھُ باسان، نمن چھِ کتھ فِکرِ تارٕنۍ واریاہ دُشوار۔ مگر تٔمِس ٲس نہٕ پتہ، یِم چھِ چھُپے رُستُم۔ یِم کم عاشق چھِ، تٔمِس ٲس نہٕ وُنہِ پتہ۔ یِم چھِ عاشقٕے یوت، کُلۍ ترٕہ۔ کُلۍ ترٕہس کیٛاہ چھُ ونُن؟ یِم چھِو تۄہہِ ہزارہ بار ؤنۍمٕتۍ، مگر بیٚیہِ 5 منٹ دِمہٕ بہٕ تۄہہِ، تُہۍ دِیِو تھوڑا ساتھ۔ انشاءاللہ، وُنہِ چھِنہ واریاہ خطیب اَسہِ، انشاءاللہ المستعان۔ اللہ تعالیٰ کٔرِنۍ یِہنٛزن عمرن برکت۔ رب کٔرِنو تُہنٛدِس لولس محبتس ہُرٮ۪ر۔ رُستس بادشاہس شوٗبہِ کڑٕنۍ۔ ہتا یس بادشاہس زیرِ نگیٖن۔ تمہِ صحنِ پاکُک خاک ملوے شوٗبہِ جبیٖنس، یتھ خاکہِ پاکس کیٖمیا کھۄتہٕ زیادٕ اثر چھُ۔ ربا، یِم یژھن توٚت واتُن، تِم واتناو۔ یہِ جماعت واتناو۔ پروردگارا، یہِ جماعت واتناو۔ زیارت کعبۃ اللہ، زیارت روضہ رسول۔ دوٚپُس تمہِ صحنِ پاکُک خاک ملوے شوٗبہِ، ہتا یتھ خاکہِ پاکس کیٖمیا کھۄتہٕ۔ بر حسنِ یوسف شیدا بی بہ زلیخا، لگیو غمخوار میانیو چون عاشق پانہٕ خدا چون، لگیو تاجدار سانیو چون عاشق۔ تس بادشاہس۔ دوٚپُس کیٛاہ دکہٕ زدس دٲدۍ لدس نکھٕ۔ ہتا یس چھکہٕ لدس چوغوی وسان، خوٗنہِ جگر چھُ۔ ولا میانہِ تاجدارا، یس چھکہٕ لدس چوغوی وسان۔ علی المرتضیٰ کرم اللہ تعالیٰ وجہہ الکریم بیان فرماوان، یُس پہاڑ یِوان سُہ کران سلام۔ ترمذی شریف، یۄس کٔنۍ یِوان سۄ۔